السلام علیکم ناظرین، آپ دیکھ رہے ہیں بے خوف آواز اور میں ہوں آپ کے ساتھ فائزہ۔ مسلسل کئی دنوں سے برف باری جو ہے وہ جاری ہے۔ اس وقت میں ضلع شوپیان کے سدو علاقے میں موجود ہوں۔ آپ کو بتا دیں کہ جب سے برف باری ہوئی ہے تب سے لوگوں کے جو مسائل ہیں وہ بڑھتے جا رہے ہیں۔ اس وقت میں سدو کی ویژولز آپ کو دکھا رہی ہوں۔ آپ دیکھ سکتے ہیں یہاں کے جو لوگ ہیں رہنے والے، ان کی جو روزمرہ زندگی وہ کہیں نہ کہیں متاثر ہوئی ہے، کیونکہ یہاں کے عوام کا کہنا ہے کہ ان کو یہاں پر پینے کے لیے جو پانی ہے وہ دستیاب نہیں ہے۔ مزید یہاں کے لوگوں سے جاننے کی کوشش کریں گے کہ ان کے کیا مسائل ہیں۔ السلام علیکم۔ السلام علیکم۔ تُہۍ ؤنِو حظ پَنُن ناو۔ کوثر جان۔ ینہٕ پٮ۪ٹھ شیٖن پیوٚو، تَنہٕ پٮ۪ٹھ کٕمَن کٕمَن مُشکِلاتَن ہُنٛد سامنہٕ چھُو تۄہہِ پٮ۪وان کَرُن؟ ینہٕ پٮ۪ٹھ شیٖن پیوٚو، آز گٔے 5 دۄہ شیٖن پیٚمتِس۔ 5 دۄہن چھُنہٕ اَسہِ روڈ آمُت کڑنہٕ یور۔ ٹوٹل چھُنہٕ کٕہٕنۍ مِشیٖنٕے چھَنہٕ یور کھٔژمٕژ۔ تَمہِ مٔزیٖد گٔے آز 5 دۄہ اَسہِ صرف یہِ شیٖن تُلان، یہِ ترٛاوان مَچَن منٛز، یِہوٚے شیٖن دِوان عیالَس۔ آب چھُنہٕ اَسہِ ٹوٹل کِہیٖنۍ، آز گٔے اَسہِ 5 دۄہ آبٕے آسنَس۔ أسۍ چھِ یِہوٚے شیٖن تُلان، یِہوٚے کاران، یِہوٚے دِوان شُرٮ۪ن، یِہوٚے اَمے سۭتۍ چھَلان بُتھ تہِ۔ نَلکہٕ فِلٹر چھِ، پَے چھَنہٕ تِم کَتھ اَنٛدَس چھِ۔ اگر یِمَن پَے ٲس لٲنہٕ ژھیٚنۍ، اوٚتانۍ اوس ناگُک آب چَلان، مگر اَسہِ اوس روزان کنٹِنیوٗ آب۔ ناگُک آب ژھُن یِمو ژٔٹِتھ، تَنہٕ پٮ۪ٹھ چھُنہٕ ٹوٹل آب کِہیٖنۍ۔ وۄنۍ کیٛاہ چھِو تُہۍ اِنتِظامیہَس گُزٲرِش؟ وۄنۍ چھِ أسۍ گُزٲرِش کران ڈی سی صٲبَس، اَسہِ سوٗزِن کینٛہہ مِشیٖنٔری، یۄس اَسہِ روڈ گژھِ یَلہٕ۔ وٕنۍ اگر بٮ۪مار گوٚو، بوٚڑ گوٚو بٮ۪مار، شُر گوٚو بٮ۪مار، کینٛہہ گوٚو بٮ۪مار، أسۍ کَپٲرۍ نِمہون سُہ بٮ۪مار؟ اچھا، آبَس کَرو بُن بَس، ترٛاوو شیٖن مَچَن، کھٮ۪مو، مگر روڈَس کیٛاہ کَرو؟ روڈَس کیٛاہ کَرو أسۍ؟ شیٖن ہٮ۪کو کٔڑِتھ، سُہ ہٮ۪کو چٮ۪تھ، مگر روڈٕ خٲطرٕ کیٛاہ کَرو؟ ڈی سی صٲبَس چھِ أسۍ یِہوٚے گُزٲرِش کران، یور سوٗزِن سا مِشیٖنٔری، اَسہِ ترٛٲیِو سا روڈ یَلہٕ۔ اگر اَسہِ 5 دۄہ گٔے آز روڈ بنٛد، وَن سا اَسہِ کیٛاہ خطا کھوٚت؟ یِہوٚے چھِ سٲنۍ گُزٲرِش۔ آبَس کوٗتاہ ٹایم گوٚو؟ آبَس گٔے آز 5-7 دۄہ آسنَس سۭتۍ، ٹوٹل کِہیٖنۍ نہٕ آب، أسۍ چھِ شیٖن کاران۔ بہٕ چھَس گُزٲرِش کران، اَسہِ دِیِن آب ٹینکی، بَس، باقٕے چھُنہٕ۔ مےٚ حظ چھُ ناو محمد اسحاق لون۔ أسۍ حظ چھِ روزان سیدوَس منٛز۔ سیدو حظ چھُ شُپین پٮ۪ٹھ کم از کم 8-9 کِلوٗمیٖٹر دوٗری پٮ۪ٹھ۔ آز حظ وٲتۍ 7 دۄہ شیٖن پٮ۪وان، 7 دۄہن اندر چھُنہٕ سون روڈ گژھان یَلہٕ کینٛہہ۔ ووٹ تہِ ٲسۍ أسۍ اَمے مۄکھ ترٛاوان یِمن پارٹِیَن، بھلے کہِ اَسہِ ترٛٲے نہٕ گیس مَچہِ ووٹ کینٛہہ، شبیر احمد کُلے صٲبَس ترٛٲے نہٕ اَسہِ ووٹ کینٛہہ، مگر تَمہِ پَتہٕ تہِ کوٚر یِمو یہِ علاقہٕ کٲشِر پٲٹھۍ